السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ میٲنۍ سٲری جِگر آسَن ٹھیٖک۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس زبردست دِل انگیز واقعس مُتعلق کَتھ کَران وۄنۍ۔ اِنسانَس چھُ واللہ خبر کیٛاہ گژھان۔ یہِ واقعہ سپدیو راتھ عیٖذ دۄہ ڈسٹرکٹ کۄپوٲرِس منٛز چھِ اَکھ جاے لولاب داروسا۔ دوستو، اَکھ لٔڑکہٕ، ییٚمہِ سٕنٛز ایج ٲس 19، أمِس اوس ناو عاقب بھائی، أمۍ سُنٛد فوٹو ہیٚکِو تُہۍ سکریٖن پٮ۪ٹھ تہِ وٕچھِتھ۔ دوستو، سٲری ٲسۍ خوشی مناوان راتھ، مگر أہنٛدِس گرس منٛز اوس ماتم۔ دوستو، یہِ گوٚو أکِس سرس پٮ۪ٹھ سرٛان کرنہِ۔ ایز اے اپڈیٹ چھِ یِوان وننہٕ، أمِس چھِنہٕ ذرا ژاٹھ تٔجمٕژ وایَن کینٛہہ تہٕ یہِ ڈُبیو۔ پتہٕ ٲس نہٕ أمۍ سٕنٛز باڈی یِوان لبنہٕ کینٛہہ۔ آز یعنی بیٚیِس دۄہ آیہِ أمۍ سٕنٛز باڈی لبنہٕ، یعنی یہِ اوس گُزریومُت۔ خدا کرے جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ چونکہ تۄہہِ آسیو پتہ، راتھ دۄہس منٛز سپدیو کۄپوٲرِس منٛز زٕ واقعہٕ، اکھ سپدیو وِلگام ایریا یعنی پُنٛزواہس منٛز، بیٛاکھ سپدیو لولاب ایریاہس منٛز یعنی داروساہس منٛز۔ وۄنۍ کٔرِو تُہۍ خۄدایَس کُن دُعا، خۄدا صٲب کٔرِنۍ یِمن جنت الفردوس عطا۔ دوستو، بیٚیہِ چھُ تۄہہِ یہِ گُزٲرِش، چوٗنٛکہِ تۄہہِ آسیو پتہ، آز چھِ واریاہ گرم، شُرۍ چھِ گژھان زیادٕ سرٛان کرنہِ۔ یِمن ٲسۍزیو نہٕ اَکہِ لَٹہِ دِوان سرس پٮ۪ٹھ گژھنہٕ کینٛہہ سرٛان کرنہِ، کیٛازِ شامَس چھِنہٕ ہینٛگ کینٛہہ۔ باقٕے دوستو، اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنس منٛز ضروٗر۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔